أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ امید چھِ تمام رفیق شفیق دوست ٲسِن خیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ آز کرو کتھ ییٚمِس بیٚنہِ متعلق یۄس تُہۍ وٕچھان چھِو سکرینس پٮ۪ٹھ۔ أمۍ بیٚنہِ کیٛاہ کارنامہٕ کوٚر، ؤلِو أسۍ زانو یہِ یتھ ویڈیوس اندر۔ کتھ کرنہٕ برونٛہہ میٲنۍ ریکویسٹ، میٲنۍ یوٹیوب چینل میر رضوان اعجاز، یہِ کٔرِو سبسکرائب، شیئر کٔرِو، لائک کٔرِو اور بیٚیہِ ٲسِو کمنٹ کران۔ یہِ چھِ بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ حوصلہ افزٲیی خٲطرٕ بہٕ یہِ ویڈیو تہِ بناوان، ورنہ اوس نہٕ مےٚ کانٛہہ انٹینشن أمِس پٮ۪ٹھ کانٛہہ ویڈیو بناونس۔ تہٕ مگر برونٛہہ کُن پکناونہٕ خٲطرٕ، یہِ ہاونہٕ خٲطرٕ سانہِ کٔشیٖرِ اندر چھِ یِژھٕ بیٚنہِ تہِ موٗجوٗد، یِم پٔزۍ پٲٹھۍ یہِ کٲم چھِ انجام دِوان۔ أمِس بیٚنہِ سانہِ چھُ ناو بلقیسہ جان، یہِ چھُ روزان کۄلگامہِ۔ وُنِس تام، مطلب، أزکِس دۄہس تام چھُ أمۍ وُنِس تام 32 لٹہِ، 32 ٹایمٕز چھُ أمۍ وُنِس تام بلڈ ڈونیٹ کوٚرمُت۔ 32 ٹایمٕز۔ کٔژ؟ یہِ چھُ سٲنۍ بیٚنہِ، ہاں، 32 ٹایمٕز چھُ أمۍ بلڈ ڈونیٹ کوٚرمُت۔ اللہ اکبر کبیرہ۔ یہِ چھُ سانہِ کٔشیٖرِ ہٕنٛز کوٗر۔ ییٚتہِ اگر کٲنٛسہِ بیٚنہِ وَنو، "وَلہٕ انجیکشن چھُے کَرُن"، سۄ چھِ کھوژان۔ سۄ چھُنہٕ گۄڈَے میڈیکل شاپَس پٮ۪ٹھ یِوانٕے، سۄ چھُنہٕ گۄڈَے ہسپتال گژھان، ہے، تَتہِ کَرن انجیکشن۔ مگر أمِس بیٚنہِ ہٕنٛز، اللہ اکبر، اللہ تعالیٰ تھٲینَس، دِنَس عزت، بیٚیہِ تھٲینَس صحت و سلامت۔ وُنِس تام چھُ أمۍ 32 لَٹہِ خوٗن دیُتمُت، 32 لَٹہِ چھُ أمۍ ڈونیٹ بلڈ کوٚرمُت پَنُن۔ کٲنٛسہِ ہٕنٛز قۭمَتھ واجِنۍ زِندگی چھِ أمۍ بچٲومٕژ وُنِس تام، أسۍ وَنو 32 مرتبہٕ۔ مطلب، 32 لَٹہِ کوٚر أمۍ تیٚلے خوٗن پَنُن بلڈ ڈونیٹ، ییٚلہِ کٲنٛسہِ ضروٗرت ٲس، مجبوٗری ٲس۔ گویا کہِ 32 ہُنٛد جان بچوو أمۍ۔ یہِ چھُ سانہِ کٔشیٖرِ ہٕنٛز بیٚنہِ، سانہِ ڈسٹرکٹ کۄلگامِچ کوٗر۔ اس لیے تمام کورٮ۪ن چھِ گُزٲرِش، یِم ٹِک ٹاک بناونہٕ کھۄتہٕ بہتر، ویڈیوز پٮ۪ٹھ ایڈِٹِنٛگ کرنہٕ کھۄتہٕ بہتر، ویڈیوَن ایڈِٹِنٛگ کرنہٕ کھۄتہٕ، سوشل میڈیاہَس پننہِ پِکٕس اپلوڈ کرنہٕ کھۄتہٕ بہتر چھُ اگر تُہۍ یہِ کٲم انجام دِیِو، ییٚمہِ وجہ کہِ تُہنٛدِ سببہٕ ہیٚکہِ بیٚیہِ سُنٛد جان بٔچِتھ۔ اگر تُہۍ یہِ کٲم کٔرِو، اللہ پاک کی قسم، عبادت سے افضل ہے۔ عبادت تہِ چھِ کرٕنۍ، مگر عبادت کھۄتہٕ چھُ افضل کٲنٛسہِ ہُنٛد زُو بچاوُن، کٲنٛسہِ ہُنٛد جان بچاوُن۔ مہ کھٔسِو ٹِک ٹاکَن، مہ بنٲیِو ویڈیوز، مہ بنٲیِو ریٖلٕز۔ اَمہِ کھۄتہٕ چھُ بہتر اگر تُہۍ کٲنٛسہِ بکار یِیِو، أکِس اکھ یِیِو بکار۔ یِہوٚے خوٗن، أمۍ چھُ 32 مرتبہٕ دیُتمُت وُنِس تام، پَنُن بلڈ ڈونیٹ کوٚرمُت۔ یہِ تہِ چھُ سٲنی بیٚنہِ۔ تُہۍ تہِ چھِو أمۍ سٕے ہِشہِ، بہٕ وَنہٕ نہٕ۔ مگر کم از کم اگر تُہۍ تہِ یہِ اقدام تُلِو، تُہنٛدِ خٲطرٕ تہِ گژھِ یہِ رٕژر، تُہنٛدِ خٲطرٕ تہِ گژھِ یہِ بہتر۔ تہٕ انشاء اللہ عز و جل، أسۍ چھِ أمِس بٔچی، أسۍ چھِ أمِس بیٚنہِ پننہِ، کورِ پننہِ، بلقیسہ جان، أمِس چھِ أسۍ ایپرِشیٹ کران، أسۍ چھِ أمِس حوصلہ افزٲیی کران اور أسۍ چھِ أمۍ سٕنٛدِ خٲطرٕ دعا کران، اللہ تبارک و تعالیٰ کٔرِنۍ أمِس عمرِ دراز عطا، بیٚیہِ تھٲینَس صحت و سلامت۔ یِم چھِ سانہِ بیٚنہِ، یِم کٔشیٖرِ منٛز وٕنکیٚس موٗجوٗد چھِ، یِم بیٚیہِ سٕنٛز زندگی بچاونہٕ خٲطرٕ پنُن بلڈ چھِ ڈونیٹ کران۔ اس لیے تمام بیٚنٮ۪ن چھِ گُزٲرِش، اگر تُہۍ تہِ یہِ قدم تُلِو، تُہنٛدِ خٲطرٕ تہِ روزِ بہتری، تُہنٛدِ وجہ تہِ ما بچہِ کٲنٛسہِ ہٕنٛز زُو، کٲنٛسہِ ہٕنٛز پریشیس لایف ما بچہِ تُہنٛدِ سببہٕ۔